كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. وقال النبي صلى الله تعالى عليه وسلم: التائب حبيب الله. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. پچمس باب اوس باب النیہ، نیت کرنک بیان. تم تل طور یہ فکر کہ انسانس نیت کرنی کچھا ضروری اور یہ نیت کچھا اہمیت حامل انسانس کچھا پہ پنی نیت درست کریں تم تمام چیز پڑھ اس نیت درست کر کے تم سن اعمال ضائع گسن اور سہ تمس عمل بن بت وبال جان. دویم باب چھ حضرت بیان کرن باب التوبہ، توبہ کرنک بیان. قال العلماء التوبۃ واجبۃ من کل ذنب. علماء فرماون کہ گناہ نش توبہ کرن چھ واجب، ہر گناہ نش توبہ کرن چھ واجب. فان کانت المعصیۃ بین العبد وبین اللہ تعالی لا تتعلق بحق آدمی فلها ثلاثۃ شروط. کہ اگر گناہ چوت اس خدائس تو بندس درمیان چھو یت ست بندس تعلق آس نہیں کی سو گناہ سہ خدائس تو بندس درمیان کانس انسان سن حق آس تر ست وابست کی تیل چی تم توب خطر تشرت احدما ان یکلع عن المعصیہ. گنی شرط کیا چھ تم گناہ نش باز، یہ گنک شرط توبس گناہ نش باز جن. والثانی ان یندم علی فعلها، دویم گئی ندامت گسس پن گناہن پہ. والثالث ان یعظم الا یعود الیہ ابدا، اور تریم شرط کہ دوبارہ پور زندگی گناہ کرنے کے. فان فقد احد الثلاثۃ لم تصح توبته، کہ اگر یہ تریم شرطوں مز کان شرط موجود اس نے کہ تلاش شن توب صحیح کہ گنک چیز کی گناہ نش توب کرن چھ واجب. واجب کیا چھ اس لیے کہ گناہگار انسان سن پروردگارس محبوب تو پسند کے، اور گنہوک انجام چھ جہنم آسن چاہے سو گناہ لکٹ ایسن یا بوڑھ ایسن. اس لیے چھ گناہ نش توب کرن ضروری تاکہ اللہ تعالیٰ گش رج اور آخرت بہبودی تا آخرت فلاح گش نصیب. پر چھ فرماون کہ اگر اسا سو گناہ خدائے سے بندس درمیان اس نماز تراون یہ خدائے سن حق، زکوٰۃ نہ دین یہ خدائے سن حق، کانس ستاون کانس غبت کریں یہ بند سن حق. اچھو آگو حقوق اللہ تو بیاگو حقوق العباد. تم گناہ یم خالی تعلق آسن بندس در خدائس درمیان تچو تیل ترین شرطوں سے توبہ انسان سن قبول گسن. گوڈنک شرط کہ گناہ نش باز جن، اگر نماز وسط پڑھنے کے نماز نش بازی، اگر پوز اس ون کی ابز نش بازی. گڈنک شرط توبہ خطر کہ گناہ نش باز یون، یت گناہ مز تھی تم گناہ نش باز، یہ گو گڈنک شرط. دیم شرط تات گناہ پر انسانس ندامت آسے ہائے میں کیز کریا یہ گناہ اس صحیح استعمال گسن کی نماز اس کعبس مز یون کی زبان اس صحیح استعمال گسن کی نادم آ شرمند آسے میں کیز کر یہ گناہ واقعی دلچ ندامت آسس. والثالث ان یعظمہ، اور تریم شرط کیا چھ تیت پختہ عزم کرے دب زہی زندگی بر ات گناہ قریب گسن وول چھس نوئی کہین یہ گس تے گس بس مش نوئی گناہ کرن کے. تو اگر ایم تر شرط توبس من موجود چھ تو تیل چھ توبو اللہ تعالی دربار اس من قبول گسن وول، اور اگر ایم شرطوں من کان شرط موجود اس نے کے زی شرط اسی ونی اک شرط اس لب نہیں ون امس اراد کے گناہ کرنا آئند کے مگر ندامت چھس نہ کی یا ندامت چھس ودن تو زیادہ مگر آئند تراؤن چھس نہ عزم کی یا ندامت چھس مگر باز چھ گناہ نش یون کی
یہ گو نہ توبہ کی ات توبس ون مذاق تیل اللہ تعالیٰ بچائی یا ون کی اس خدا سے بندس درمیان اس گناہ تم خطر کس شرط سے ترے شرط البتہ و ان کان تل معصیت تتعلق بآدمی اگر ایسا گناہ تیوت ہو اس انسان سے تعلق اس تھا فشروطها اربعۃ تیل ایسا ثور شرط تم توبہ خطر کس شرط اگر خدایس تو بندس درمیان معاملہ اس تیل کس شرط تیل ترے شرط اگر بندس تو بندس درمیان معاملہ اس امی اس گناہ کورمت مگر تم گنہ تعلق انسان سے مخلوق سے تیل ترے شرط ترے نہ کہ ثور شرط تیل ہادی ثلاثہ آپ گو یم ترے کہ گناہ ترائے ندامت گیسے آئند نہ کرنک عزم کرے ثورم شرط کیا چھ این یبرا من حق صاحبہا یہ کہ بری گھ صاحب حق سری حق نش مثلاً کانسن ثور کرم یہ اخ حقوق العباد مز حق ام ہڑپ نمت کرنس بن سن حق کورم ضائع مال کورم ہڑپ ات گناہ تعلق بندس سنا مال کورن ضائع اسی امس گڈنیت ام گناہ نش باز یون آئند نہ کرنک عزم کرن اور بے ندامت اظہار کرن بے یوتا امس پونس ثور نمت تمس جدا واپس کرن غبت کرن تمس غائب تال سمس تمس نش معافی طلب کریں تمس معافی ہن اگر سہ معاف کرس ٹھیک ان کانت مالن او نحوہ ردہ الی پتہ فرمک اگر سہ حق تیت اس کہ مال اس ہڑپ کورمت یا یتھ کان چیز اس زمین اس ہڑپ کرم کان تم سن کان پونجی اس نم تیل کیا کور ردہ الی تیل لوٹائے تمس سہ واپس اوا سمجھتے اگر تیت اس بندس سہ تیت حقہ ضائع کورمت مال اس یا تیت چیز اس تمس واپس ہکاو کرت فرمک ردہ الی تیل کیا کرس و ان کانت حد قذف و نحوہ فمکنہ منہ او طلب عفوہ اگر اس حد قذف اس مثلا تہمت اس کس لگومس کیا اس لگومس مال منیونس تہمت لگونس یا چتھ کان گناہ اس کورمت کس بندس تہمت لگون کس متعلق کان اپز کت کرن کان ذلیل کرن اگر ممکن اس تو تیل کر پنن پان حد خاطر پیش اس میں سا لگو سے تہمت وال سا کر حد میں پٹ جاری کور لگا مت تو یا کر افو طلب یعنی معافی میں گھس دس یا کر معاف تو یا لگا ژ یا لگا کور مت یہ دو شرط چیزوں میں چھس کانت کان چیز کرن و ان کانت غیبت استحلہ منہا یجب ان یتوب من جمیع الذنوب فرما اگر غیبت اس تیل تہ کرنا معاف تھی کیا کرنا ہے اگر غبت اصل کرمز تیل تہ کرنا معاف و یجب ان یتوب من جمیع الذنوب واجب شو تمام گناہ نش انسانس باز یون توبہ کرن فان تاب من بعضها صح توبته عند اهل الحق من ذلك ذنب فرما اگر و بقی علیہ الباقی اگر انسانس واریہ گناہ اس واریہ گناہ چھ میں زندگی میں یہ یا گناہ تہ کرن یا گناہ تہ کرن یا گناہ تہ کرن فرما کہ اہل حق ہسا چھ فرماون اگر انسان بازن گناہن پروردگارس معافی ہے بازن ہے نا یعنی کا گناہ اس کرن تتھ ہن پروردگارس معافی بے سس نہ کی حضرت فرماون کہ یت گناہ اس پروردگار نوکے ندامت اظہار کرے توبہ کرے اور تت سہ گناہ گھس تمس معاف مگر باقی ان حق چھ سہ باقی سمجھ آو بس کس انسانس زندگی من پنچ شیٹھ گناہ دہن ترہن ہے معافی پانچن دہن ہے معافی یمن ترہن معافی ہسن تم گھس معاف یمن دہن ہسن نہ معافی کی تم چھ سہ باقی و بقی علیہ الباقی وقد تظاہر دلائل الکتاب والسنۃ و اجماع اجماع امت علی وجوب التوبہ فرم کتاب اللہ اور صحب سنت نبی اور اجماع تو امت تمام یعنی چیز سے دلالت کرن توبہ کس وجوب اس پر یعنی توبہ کرنا ہسا چھ واجب قال اللہ تعالی اللہ تعالی فرمان وتوبوا الی اللہ جمیعا ایھا المؤمنون لعلکم تفلحون اے ایمان والو تو کرو ساری رلت ملت توبہ تاکہ تھی گھو کامیاب تھی کیا گھو امک مانا کیا گو یہ کوٹے کرو توبہ یعنی یم اللہ تعالیٰ سن ارشادات یم اللہ تعالیٰ سن احکام تم انیو بجا تم انیو ام سی کیا گھو تھی گھو اللہ تعالیٰ کو رجوع توبک مانا گو رجوع کر اگر تھی ساری اللہ تعالیٰ سن احکام بجا انیو تھی ایسا گھو تھی رجوع اللہ تعالیٰ کن تاکہ تھی گھو کامیاب سمجھ یہ تمین کت بعض مفسرین فرماون یت آیت مز مشرقین خطاب توبو الی اللہ جمیعا ایھا المؤمنون کہ یم مشرق ایمان ول بنے تمن آو ون کہ
اگر ہسا پٔتِم تۄہہِ کانٛہہ گۄناہ چھُ تِم سٲری گۄناہ گٔیوٕ تۄہہِ معاف. اس لیے کہِ حدیٖثس پاکَس منٛز چھُ الاسلام یہدیٖم ما کان قبلہ، اسلام اننہٕ سۭتۍ چھِ انسانس پٔتِم سٲری گۄناہ معاف. اس لیے آو تِمن خطاب کرنہٕ کہِ تُہنٛدۍ سٲری پٔتِم گۄناہ گژھن معاف. تہٕ بعض حضرات فرمان یہِ ہسا چھُ سورہ نوٗرس منٛز یہِ آیت، سورہ نوٗرسٕے منٛز چھُ ناو بالکل طُبوا الی اللہ جمیعا ایھا المؤمنون لعلکم تفلحون. سورہ نوٗر چھِ ییٚمہِ آیتہِ برونٛٹھ چھِ اللہ تعالیٰ اخلاقن ہُنٛد تذکر کران، آدابن ہُنٛد تذکر کران، احکامن ہُنٛد تذکر کران، رۄب فرمان یِم احکام أنِو پننہِ زندگی منٛز، یِم آداب أنِو، یِم اخلاق اپنٲیِو. اگر کانٛہہ کوتٲہی گٔے کانٛہہ اخلاق اپناونس منٛز، کانٛہہ حُکُم اننس منٛز پننہِ زندگی منٛز، اگر کانٛہہ کوتٲہی گٔے وۄنۍ ایمان والیو، تیٚلہِ کٔرِو تُہۍ مِلِتھ توبہٕ، تیٚلہِ کٔرِو تاکہِ تُہۍ گٔژھِو کامیاب. بہرحال سٲری چیٖز چھِ حقٕے. وقال تعالیٰ، اللہ تعالیٰ فرمان استغفروا ربکم ثم توبوا الیہ، تُہۍ کٔرِو پنٛنِس پروردِگارس بخشش طلب اور بیٚیہِ کٔرِو تٔمِس برونٛٹھ کَنۍ توبہٕ تُہۍ. یتھ منٛز چھُ مُفسرین فرماوان کہِ استغفروا ربکم، تُہۍ کٔرِو استغفار طلب بیٚیہِ کٔرِو توبہٕ تہِ، یِم زٕ چیٖز چھِ الگ الگ. بعض فرماوان کہِ گۄڈنیُک چیٖز استغفارُک معنی گوٚو شِرکہٕ نِش یِیِو بعض، کَمہِ نِش؟ شِرکہٕ تہٕ کُفرٕ نِش یِیِو. اور بعض فرماوان کہِ ہر قٕسمٕکۍ گۄناہ ترٲیِن اِنسان اور بیٚیہِ کٔرِو رجوع اللہ تعالیٰ ہَس کُن. استغفروا گوٚو ہر گۄناہ ترٛاوُن، ہر گۄناہ نِش باز یُن، ثم توبوا، پَتہٕ کٔرِو رجوع اللہ تعالیٰ ہَس کُن. یعنی گۄناہ کہِ توبہٕ وَرٲے اِنسانَس رجوع گژھِ نصیٖب. ییٚلہِ اِنسان گۄناہ نِش چھُ باز یِوان، تیٚلے چھُ اِنسانَس اللہ تعالیٰ سُنٛد رجوع نصیٖب گژھان، خۄداے سُنٛد تعلُق نصیٖب گژھان. اَمہِ وَرٲے نہ تٔمِس گۄناہ کہِ چھُڑاو وَرٲے، گۄناہ کہِ دوٗری وَرٲے ہیٚکہِ نہٕ اِنسانَس اللہ تعالیٰ سُنٛد قُرب اور خۄداے سُنٛد محبت نصیٖب گٔژھِتھ کینٛہہ. اس لیے فرمُک استغفروا ربکم، تُہۍ کٔرِو سارنٕے گۄناہَن پٮ۪ٹھ ندامتُک اِظہار، توبہٕ کٔرِو، سٲری گۄناہ ترٲیِو، ثم توبوا الیہ، اَمہِ پَتہٕ کٔرِو خۄدایَس کُن رجوع تُہۍ. سَمجھا یِوان تۄہہِ؟ بیٛاکھ آیت چھِ یا ایُہَا الَّذِینَ آمَنُوا تُوبُوا اِلَى اللّٰهِ تَوْبَةً نَصُوحًا، اے ایمان والیو تُہۍ کٔرِو توبَے نَصُوحًا، یعنی صاف دِل سان کٔرِو توبہٕ تُہۍ. توبَے نَصُوحُک معنی گوٚو کہِ پوٚز توبہٕ کَرُن، تیُتھ توبہ کَرُن کہِ تَتھ گۄناہَس قریٖب گژھِ نہٕ پَتہٕ زِندگی بَر. توبَے نَصُوحُک معنی گوٚو یِہوٚے کہِ خالِص بَس توبہٕ کَرُن، تیُتھ توبہٕ کہِ ییٚمہِ پَتہٕ بِلکُل زِندگی بَر تَتھ گۄناہَس قریٖب گژھِ نہٕ کینٛہہ. یہِ چھِ حسن بصری علیہ رحمہ فرماوان. البتہ بعض فرماوان توبَے نَصُوحُک معنی گوٚو زبٲنۍ سۭتۍ استغفار کَرُن اور دِلَس منٛز آسہِ تٔمِچ ندامت تہِ، زبٲنۍ سۭتۍ آسہِ معٲفی منٛگان پروردِگارَس، دِلَس منٛز آسٮ۪س ندامت تہِ. تہٕ حضرت علی فرمان رضی اللہ تعالیٰ عنہ، توبَے نَصُوحُ گوٚو سُہ یَتھ منٛز شےٚ چیٖز آسن. کٔژ چیٖز؟ یۄس گُزشتہَس منٛز بُرٕ عمل کٔرٕن تَتھ پٮ۪ٹھ آسٮ۪س ندامت، یِم فرٲیض تہٕ واجِبات ترٲیِن تِمن ہٕنٛز قضا کَرِ، اور اگر کٲنٛسہِ ہُنٛد مال ظُلمن اوسُن ہڑپ نیوٗمُت کٔرِتھ تٔمِس کَرِ سُہ واپَس، اگر زبٲنۍ یا اَتھ سۭتۍ اوسُن کانٛہہ سُتومُت تٔمِس منٛگہِ معٲفی، تہٕ آیِندٕ تَتھ گۄناہَس قریٖب گژھنَس تہِ کَرِ نہٕ اِرادٕ کینٛہہ، پۄختہٕ عزم کَرِ اَتھ گۄناہَس قریٖب گژھِ نہٕ کینٛہہ. یِتھ پٲٹھۍ اَمہِ برونٛٹھ پَنٕنۍ اعضا اوس وٕچھان نافرمٲنی منٛز، أچھ اوس وٕچھان نافرمٲنی منٛز چھِ، اَتھ اوس وٕچھان نافرمٲنی منٛز چھِ، یِتھَے پٲٹھۍ گژھِ اِنسانٕے پنٛنٮ۪ن اعضاہَن وٕچھُن خۄداے سٕنٛز اِطاعتَس منٛز. وۄنۍ یِم شےٚ چیٖز آسَن تہٕ یہِ گوٚو توبَے نَصُوحُ، حضرت علی سُنٛد قولِ مُبارک. وۄنۍ چھِ احادیٖث یِم آسہٕ قۄران چاہے تہِ. وَن ابی ہُریرہ رضی اللہ تعالیٰ عنہ قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول واللہ انی لا استغفر اللہ واتوب الیہ فی الیوم اکثر من 70 مرہ. حضرت ابو ہُریرہ فرمان مےٚ ہسا بوٗز رسول پاک علیہ الصلوۃ والسلامن نِش، تِم ٲسۍ فرمان واللہ انی لا استغفر اللہ، مےٚ چھُ خۄداے سُنٛد قسم بہٕ چھُس خۄدایَس معٲفی منٛگان، واتوب الیہ، توبہٕ کران، فی الیوم أکِس دۄہَس منٛز اکثر من 70 مرتن، 70 لَٹہِ کھۄتہٕ زیادٕ. سون حبیٖب فرماوان بہٕ چھُس پروردِگارَس برونٛٹھ کَنۍ معٲفی منٛگان کٔژِ لَٹہِ؟ 70 لَٹہِ کھۄتہٕ زیادٕ. سوال چھُ کہِ حضرت رسول پاک علیہ الصلوۃ والسلام معصوٗم چھِ تہٕ تِم کیٛازِ چھِ توبہٕ کران، تِمن کیٛازِ چھِ معٲفی منٛگٕنۍ پروردِگارَس؟ فرمُک یہِ ہسا اوس اُمت کہِ تعلیٖم باپتھ. کَمہِ باپتھ؟ ییٚلہِ معصوٗم نبی منٛگہِ خۄدا صٲبَس معٲفی تہٕ گۄناہ گار اِنسانَس کوٗتاہ پَکہِ پروردِگارَس معٲفی منٛگٕنۍ. اور حدیٖث پاکَس منٛز چھُ ایمان وول ہسا چھُ پنٛنِس گۄناہَس کران تصوُر پہاڑَس برابر، فاسق تہٕ فاجر چھُ کران مَشہِ ہِنٛدِس نَستہِ برابر گۄناہَس تصوُر، دَپان ہے یہِ کُس مسلے چھُ. اس لیے فرمُک ییٚلہِ انبیاء کرام پروردِگارَس توبہٕ برونٛٹھ کَنۍ توبہٕ کَرن، ندامتُک اِظہار کَرن، تہٕ گۄناہ گارَن کوٗتاہ پَزِ خیال کَرُن. اور بیٚیہِ چھُ اِنسان نادانِس تَوار یا گۄناہ کَران،
اس لیے گژھِ انسان ہر وز توبس منز آسن بیاکھ روایت حضرت مزنی رضی اللہ تعالیٰ عنہ سن جم فرمان قال رسول اللہ صلی اللہ علیہ وسلم یا ایھا الناس توبوا الی اللہ واستغفروا اے لوگو اللہ تعالیٰ سے منگی معافی اور بے کری استغفار فانی اتوب فی الیوم مئۃ مرۃ بہٰ چھس پان اکس دوس ہتہ لٹ توبہ کر نبی فرمان بہ اکس دوس ہتہ لٹ توبہ کر تو یتن جو سوال سو پتم لٹ قائم کرا کہ نبی چھ معصوم تیل کیا چھ توبہ کرن فرمو کہ آخ توب چھ آسن گناہن پٹھ بیاکھ چھ انسان ندامت اظہار کرن نیکی پٹھ دپن اس پٹھ کریں سا نیکی تجن کریں یم و کیفیت سان یم جذب سان تو یم اخلاصان کریں تس نیکی کرنے کی اس لیے اس نبی پاک علیہ الصلوۃ والسلام اللہ تعالیٰ رخ توبہ کے اظہار کرن مگر یوں پروردگار اس پٹھ میں چون عبادت کریں اس تس پٹھ تجن کریں چنا حدیث پاک اس مز نبی علیہ السلام دعا پڑھن اے مان ربا اس پٹھ میں چون عبادت کریں تس پٹھ تجن میں کریں اور اس پٹھ میں پرزناؤ نہ سک تس پٹھ ہوک نہ پرزنائت کی دوم جواب چھ علماء دیون کہ اس امت کی تعلیم خاطر اس معصوم آنے باوجود تہ اللہ تعالیٰ معافی منگن اے گناہ گارو تو تھی کزا پک پروردگارس معافی منگی اور ترین ون کہ امی معنی گو نبی علیہ الصلاۃ والسلام ہر دم پنس رب سن مشغول گھن اگر ذرہ برابر تہ اور یور گھے نبی علیہ الصلاۃ والسلام فوراً استغفار کرن تو فوراً توبہ تو بعض فرمان یہ ہسا متشابہات حدیثوں مز اخ حدیثہ امی معنی خری پروردگار زانن اس ہوں امی معنی زانت کی کہ نبی کیا جو استغفار کر یہ بچ کر اور یور ون ابی حمزہ رضی اللہ تعالیٰ عنہ حضرت ابو حمزہ یعنی انس ابن مالک فرما رضی اللہ تعالیٰ عنہ اس خادم اس رسول پاک علیہ الصلاۃ تم فرمان فرمو رسول اکرم صلی اللہ علیہ وسلم اللہ افرح بتوبۃ عبدہ من احدکم سقط علی بعیرہ وقد اضلہ فی ارض فلاح اللہ تعالیٰ پنس بنس نس پہ بے انتہا خوش گسن کوت خوش گسن چھ یوتا اک انسان تم سات خوشیون اظہار کرن چھ یم سات پن اکس جنگلس من سو گم شدہ اونٹس لبن چھ گم شدہ اونٹس جنگلس من صحراس من یل اک انسانس اونٹ رائے پتہ یہ تمس موت سوائے کہین چیز اتھ یون پتہ یل تمس سورے اونٹ سامان ہیت واپس یہ سو بند کوتا خوش گس پک تم کھوت زیادہ خوش گسن یل گناہ گار توبہ کرن کس گسن خوش پروردگار خوش گسن و فی روایت مسلم مسلم شریف اس مز کیا چھ حدیث طویل اللہ اشد فرحا بتوبۃ عبدہ حین یتوب الیہ من احدکم کان علی راحلتہ بارض فلات فانفلت منہ وعلیہا طعامہ وشرابہ فایس منہا فاتا شجرۃ فاضطجع فی ظلہا وقد ایس من راحلتہ فبینما ہوا کذالک اذ ہوا بہا قائمۃ عنده فأخذ بخطامها ثم قال من شدة الفرح اللهم أنت عبدي وأنا ربك أخطأ من شدة الفرح مسلم شریف اس مجھ فرمو نبی پاک علیہ الصلوۃ والسلام اللہ تعالیٰ چھ یمس بن سند کھت زیادہ خوش گسن کمس بن سند کھت اس انسان پنی سواری ہیت دراو دراو کس صحراس مز ریگستان مز سفر کرنے سوری سامان شراب شراب مانے گو کھین چن یعنی تریش کھین چن تمام ساز و سامان چمس اوٹنی پہ پت دراو تو لوگ سفر کرن پھر امی آسا گئی گم امس سواری صحراس مز ریگستانس مز رو اس سواری سورے ساز و سامان کھین چن تم سی سواری پہ تریش تم سی سواری پہ ریگستانس مز چن تریش ویش آسن کی گن چن سامان آسن کی یتھی سواری امس رائے یہ گو بچور مایوس بیوٹ اکس کوریس تل دبن وش نو موت سواری کہین اتھ فعیسا یہ گو بالکل مایوس میں راحل اتھی پنس سوار نش دن وائیں سا واپسی نا سوار رو وائیں سا واپسی نا کی دبن بس وائیں شن موت سوا کہین اتھی ون ایم تول تو دبن وائیں کر اتھی آرام وائیں شن موت سوا کہین اپنی شنگن شنگن ای میں موت فرمو رسول پاک علیہ الصلاۃ والسلام یہ چھ ہوشیار گسن اذ ہوا بہا قائمتن عندہ سا سوار چھ امسی نزدیک اتھی لڑی آسن کھڑا سو اونٹ ساز و سامان چھ امس کھڑا آسن ثم قال من شدة الفرح امش تیز خوشی گسن امش تلن کرے خنیر اللہم انت ربی وانا عبدو پروردگارا بچو چون رب تو چک میون بند ونن کیا اسس ربا بچون بند تو میون خدا امش سوش خوشی سید کرے خنیر پروردگارا برب چون تو میون سمیون بند فر اختا من شدت الفرح امس گئی تیز خوشی امشن پائی بچرز بکیاش بنن فر پروردگار بنوکنیل بندے گناہگار توب کرن ام کو زیادہ خوش پروردگار گسن سمجھ آئی ہوتا ہے
وعن ابي موسى رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال ان الله تعالى يبسط يده بالليل ليتوب مسيء النهار ويبسط يده بالنهار ليتوب مسيء الليل حتى تطلع الشمس من مغربها من مغربها رواه مسلم حضرت ابو موسى اشعری فرما رضی اللہ تعالی عنہ فرما رسول پاک علیہ الصلوۃ والسلام اللہ تعالی چھو ہر رات راتس آسن پنے دست مبارک پھلائی کت پوچھ پھلت پروردگار جانن کیا شونل تاکہ دھوپ گنہ گار کر تو پروردگار انتظار رات کو آسن تاکہ یہ بنن دوہس گناہ کر سواسا کر رات کی توب تو بکر اسما اور دوہس آسن انتظار اس پنے بندس تاکہ رات و گناہ گاری سے کر توب لیتوب مسیء اللیل حتی تطلع الشمس من مغربها پروردگار سے ہر دو یہ بندہ سے معاملہ کرن رات کس گناہ گار سے آسن دوست پرارن اور دو کس گناہ گار سے آسن یم دوس کر گناہ پروردگار میں رات کی تمہیں توب مکہ دب کرس توب قبول اور رات کس گناہ گار سے آسن دوست پرارن خبر رات و گناہ گار میں دوس مکہ توب بکرس توب قبول یہ تائیں مغرب کین کے سورج طلوع یہ تائیں قبر کھچ آفتاب مغرب کین تو تاش پروردگار بندہ سے معاملہ کرن تو تاش اللہ تعالی بندہ سے انتظار اس ہاں یہ تو یپر آفتاب گشتلو پد گشن کاش بند سن توب قبول قران پاک اس میں یوم یاتی باب آیات ربک لا ينفع نفسا ایمانها تیم سات خدا اس آیت ظاہر گش نشانی ظاہر گش یعنی مغرب کی گش آفتاب تلو پد کاش ایمان واسو ایمان قبول تم دین اگر کا انسان ایمان کرے قبول کلم پڑھ پتہ دین سے کلم نفع کے اتھے پڑھ گناہ گار سن توب دین پتہ میں نفع ہاں تم برون برون چھ اللہ تعالی بندس انتظار اس یم ساتھ اس توب کر پروردگار اس قبول کرن ہاں شرائط گشن توب موجود اسی وان ابی ہریرہ رضی اللہ تعالی عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم من تاب قبل ان تطلع الشمس من مغربها تاب الله علیہ رواه مسلم فرمو رسول پاک علیہ الصلوۃ والسلام یس مغرب کن سورج تلو گھن برون برو توبہ کر پروردگار تم سن توبہ قبول کر یعنی اس قیام تک برون برو خدا سن آیات نشانی ظاہر گھن برون برو توبہ کل پروردگار تم سن توبہ قبول کر وان ابی عبد الرحمن رضی اللہ تعالی عنہ حضرت عبد الرحمن چھ روایت کرن فرماون فرمو رسول پاک صلی اللہ علیہ وسلم ان اللہ عز و جل یقبل التوبۃ العبد ما لم یغرغر اللہ تعالی شتو تامت پنس بن سن توب قبول کرن جو تان تمس پر حالت نزا تاری گس یعنی موت ایک فرشت موت آتمس عالم آخرت گو تمس پر منکشف تم پت چھن پروردگار توب بن سن قبول کرن کہ ہاں اگر تم حالت غیر غر بروٹ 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 سمجھا حالت نزا بروٹ ام سات تمس عالم آخرت منکشف گس نہیں تم بروٹ بروٹ اگر بندے مومن پروردگار سکن توب کرے تو تاش پروردگار تمس توب قبول سمجھاوا مگر اتھی حالت نزا تمس تحریک مرنک وقت تمس ووت وایا تمس فرشت یا آخرت اوس ات آخرت ایک احوال گئی منکشف ظاہر پتہ چھن پروردگار تمس توب قبول کرن ولیست التوبۃ للذین یعلمون السیئات حتی اذا حضر احدکم الموت قال انی تبت الان پتہ چھن پروردگار وایا دبیس بکر ونکس توب نہ اللہ تعالیٰ یتھی موت فرشتہ حاضر گژھن چھ پتہ چھ کانس توب کرن ویل سن توب قبول گسن ہاں تم برون بٹ اگر کا انسان توب کرے پروردگار تم سن توب قبول کرن باقی پڑھوائی دین چھ سبحان اللہ وبحمدہ سبحانک اللہم وبحمدک نشہد ان لا الہ الا انت نستغفرک ونتوب الیک سبحان ربک رب العزت عما یصفون والسلام